اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس زن أزیُک سبق چھُ، اَمیُک عنوان چھُ جابر بن حیان۔ اَمیُک دوٚیِم پیراگراف پرو أسۍ، یُس زن پیج نمبر 50یَس پٮ۪ٹھ چھُ۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب تہٕ تھٲیِو کِتابہِ کُن توجہ۔ جابر نے ہمیں دکھایا کہ لوہے کو کیسے زنگ سے بچایا جا سکتا ہے۔ اس نے چمڑا رنگنے کا طریقہ دریافت کرنے کے ساتھ ساتھ بالوں کو کالا کرنے کا نسخہ بھی تیار کیا۔ عرق کشید کرنے کا آلہ بھی اسی ذہین کیمیاگر کی ایجاد ہے۔ یہ وہی آلہ ہے جسے ہم ریٹارٹ کے نام سے جانتے ہیں۔ جابر ہی نے میدانی تیزاب ایجاد کیا۔ تیزاب ایک نہایت ہی کارآمد کیمیا ہے۔ قلمی شورے کا تیزاب، نائٹرک ایسڈ، ایجاد کرنے کا سہرا بھی اس کے سر ہے۔ نائٹرک ایسڈ بناتے وقت اس کے کافی برتن ضائع ہوئے۔ وہ جس برتن میں بھی یہ تیزاب رکھتا تھا تو اس میں سوراخ ہو جاتا۔ جابر نے اس بات کی پرواہ نہ کی، بلکہ قسم قسم کے برتنوں میں اس تیزاب کو جمع کرنے کی کوشش کی۔ اس کوشش میں اس کے تمام برتنوں میں سوراخ ہوئے۔ اس کے پاس چاندی کی کٹوری تھی۔ اس نے تیزاب کو اس کٹوری میں جمع کرنا چاہا تو اس میں بھی سوراخ ہو گیا۔ اب اس کے پاس سونے کا ایک برتن بچا تھا، اس نے اسے بھی آزمایا۔ سونے کے اس برتن پر تیزاب کا کوئی اثر نہ ہوا۔ اس کے پاس شیشے کا بھی ایک برتن تھا، اس پر بھی اس نے یہ تجربہ کیا، یہ بھی اس تیزاب کے اثر سے محفوظ رہا۔ چنانچہ اپنے تجربات کا ذکر کرتے ہوئے جابر لکھتا ہے، قلمی شورے کا تیزاب اتنا تیز تھا کہ کوئی برتن بچ نہ سکا۔ صرف دو چیزیں ایسی ملیں جن پر اس تیزاب کا اثر نہ ہوا، ایک سونے کا برتن اور دوسرا شیشے کا برتن۔ یُس یہِ جابر چھُ، أمۍ دیُت اَسہِ یہِ تھوڑا ہٮ۪س کہِ یُس زَن لوہا چھُ، یہِ ہسا چھُ، یہِ کِتھ پٲٹھۍ چھُ زنٛگہٕ نِش ہٮ۪کان بٔچِتھ تہٕ چمرٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ رنٛگنٲیِتھ تہٕ مَس کِتھ پٲٹھۍ ہٮ۪کو أسۍ کرٛہُن بنٲیِتھ۔ أمۍ نُسخہٕ ہسا کٔرۍ أمۍ واریاہ تیار۔ بیٚیہِ کوٚر أمۍ اکھ آلہ اکھ، یَتھ چھِ وَنان رِٹراٹ۔ تہٕ جابر أمۍ ہسا کوٚر میدانی تیزاب، تہٕ میدانی تیزاب تہِ کوٚر أمۍ ایجاد۔ یہِ چھُ سُہ کارآمد کیٖمیا یُس زَن نائٹرک ایسڈس منٛز چھُ یِوان درکار۔ نائٹرک ایسڈ بناونہٕ خٲطرٕ گٔے أمِس واریاہ کینٛہہ برتن ضایع، یِمن منٛز یہِ نائٹرک ایسڈ تیزاب اوس ترٛاوان، تِمن برتنن اوس اکثر سوراخ گژھان۔ تہٕ مگر یہِ اوس نہٕ اَمہِ کَتھِ ہُنٛد کانٛہہ تہِ پرواہ کران کینٛہہ۔ أمۍ کٔرۍ واریاہ قٕسمٕکۍ برتن جمع تہٕ ترٛاوان اوس یِمن منٛز یہِ تیزاب نائٹرک ایسڈ، تہٕ یِم ٲسۍ أمِس ضایع گژھان۔ تہٕ أمِس نِش اوس اکھ چاندی کی کٹوری تہِ اوس۔ یِم تہِ ٲسۍ أمِس نِش واریاہ تعدادَس منٛز، تہٕ یِمَن تہِ اوس اَمہِ سۭتۍ نۄقصان واتان۔ اَمہِ پَتہٕ اوس أمِس نِش اَکھ برتن اَکھ سۄنہٕ سُنٛد، تہٕ یہِ تہِ آزموو اَمہِ خٲطرٕ أمۍ، تہٕ مگر اَمہِ سۭتۍ، اَمہِ تیزاب سۭتۍ پیوٚو نہٕ اَتھ سۄنہٕ کِس برتنَس کانٛہہ اثر، یہِ روٗز محفوٗظ۔ تہٕ بیٛاکھ برتن اوس أمِس نِش، یُس زَن شیٖشہٕ برتن اوس، تہٕ اَتھ پٮ۪ٹھ تہِ کوٚر أمۍ تجرُبہٕ، اَتھ تہِ ووت نہٕ کانٛہہ نۄقصان۔ گوٚو پننِس یِمن تجرُباتن ذِکِر کٔرِتھ چھُ لیکھان کہِ قلمِ شورے یُس زَن یہِ تیزاب اوس، یہِ ہسا اوس واریاہ تیز تہٕ اَمہِ سۭتۍ ہسا بچے خٲلی زٕ برتن۔ یِہُنٛد ناو چھُ، یِمن پٮ۪ٹھ نہٕ اثر پیوٚو کِہیٖنۍ، سُہ گوٚو سۄنہٕ سُنٛد برتن تہٕ بیٚیہِ شیٖشہِ کا برتن۔ یِم ہسا روٗزۍ اَمہِ نایٹرِک ایسڈ محفوٗظ۔